وٕچھِو وۄنۍ رسوٗلِ خۄدایَس کیٛاہ درد اوس، بے خبرن تام تہِ کِتھ کٲٹھۍ گوٚژھ واتُن۔ علی مرتضیٰ ونان، نہج البلاغہ چھُ پرنہٕ خٲطرٕ آسان۔ علی مرتضیٰ ونان، رسوٗلِ خۄدایَس کۄس دگ ٲس۔ یہِ اوس نہٕ مکھول کرن وول، یہِ اوس دگہِ سان گژھان بے خبرن ہٕنٛدٮ۪ن برٛانن پٮ۪ٹھ۔ رسالت ہٮ۪تھ یورے واتان طائف کٮ۪ن کنہِ لاین والٮ۪ن نِش۔ علی مرتضیٰ دپان، کان طبیبا دوارا، کان طبیبا دوارا بطبہ۔ دپان، میون محبوب جناب رسول اکرم، دپان، یہِ اوس ڈاکٹر۔ کیٛاہ اوس؟ کان، یہِ چھُ نہج البلاغٕکۍ لفظ۔ یہِ اوس ڈاکٹر، یہِ اوس طبیب، دوارا بطبہ۔ یہِ اوس پنٕنۍ ڈاکٹری ہٮ۪تھ یورے نیران۔ برٛانٛدٕ پتہٕ برٛانٛدٕ گژھان، کانٛہہ بٮ۪مارا آسہِ نا علاج کرس۔ تیٚلہِ کیٛاہ چھُ مقصدِ بعثت؟ مقصدِ بعثت چھُ دردِ انسانیت، دردِ آدم۔ آدمس پنُن مقام وقار دیاوناوُن۔ آدمیت، احترام آدمی، باخبر شو از مقام آدمی۔